زائرین کرام، أسۍ چھِ وٕنکیٚس ایران چہِ راجدھٲنی دارالخلافہ یعنی تہرانس منٛز۔ یتھ علاقس چھِ یورٕ ونان شہرِ رے۔ یتھ جایہِ چھِ ونان بارگاہ شاہ عبدالعظیم۔ یہِ چھُ مشہوٗر ایرانس منٛز، تہرانس منٛز چھُ زیادٕ مشہوٗر شاہ عبدالعظیم۔ شاہ عبدالعظیم چھُ اوسمُت امام حسن مجتبیٰ علیہ السلام سٕنٛدیو فرزندو منٛزٕ اکھ فرزند، یعنی ڈائریکٹ فرزند نہٕ کینٛہہ۔ اتھ چھِ منٛزٕ ژور پیٖرِ گُزریمٕژ، ژور۔ امام حسن مجتبیٰ سُنٛد اکھ فرزند، پتہٕ بیٛاکھ، پتہٕ بیٛاکھ، پتہٕ بیٛاکھ، ژوٗرِم چھِ یِم جناب شاہ عبدالعظیم، یِہٕنٛز اَسہِ گۄڈٕ زیارت چھِ کرٕنۍ۔ یِمن کوتاہ مرتبہٕ چھُ، تیوٗت چھُنہٕ وقت مےٚ وننس، صرف اکھ جملہٕ کہِ امام علی النقی علیہ السلام فرماوان، یُس شاہ عبدالعظیم سٕنٛز زیارت کرِ، گویا کٔر تٔمۍ امام حسین علیہ السلام سٕنٛز زیارت۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ بیٚیہِ چھُ ییٚتٮ۪تھ حضرت حمزہ، یہِ چھُ امام موسیٰ کاظم علیہ السلام سٕنٛدیو فرزندو منٛز اکھ فرزند۔ یِتھے کٔنۍ پانٛژھ سلسلہٕ چھِ اتھ۔ شاہ عبدالعظیم چھُ مدیٖنہٕ پٮ۪ٹھ یور آمُت دیٖنٕچ تبلیغ کرنہٕ باپتھ۔ تہٕ پتہٕ اوس یِہوٚے أمِس حضرت حمزہ، یُس زن از فرزندانِ امام موسیٰ کاظم علیہ السلام چھُ، أمۍ سٕنٛدِس یتھ، یہِ چھُ اوسمُت دفن ییٚتہِ، یور یِوان زیارت کرنہِ۔ توے چھُ شاہ عبدالعظیم تہِ دفن، بیٚیہِ چھُ حضرت امام موسیٰ کاظم علیہ السلام سٕنٛدیو فرزندو منٛز اکھ حضرت حمزہ، تہٕ بیٚیہِ چھُ حضرت طاہر۔ یہِ چھُ مُختٔلِف، بابا طاہر تہِ چھِ أمِس وَنان۔ یہِ چھُ ژوٗرمِس اِمام سٕنٛدیو فرزندو منٛزٕ اکھ فرزند۔ یِم ترٛےٚ اِمام زاد چھِ ییٚتٮ۪تھ، یِہٕنٛز تۄہہِ زیارت چھِ کَرٕنۍ۔ یِہِنٛدِس شانَس منٛز سوٗزِو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یُس یہِ تہران چھُ، یِمن چھُ مرکز۔ یِتھ کٔنۍ تۄہہِ خراسانَس منٛز وٕچھِو مرکز مشہد، یِتھے کٔنۍ چھُ یِمن مرکز۔ ییٚتہِ چھِ شب جمعہ آسان، دعایہِ کُمیل، شب بودوار دعایہِ توسل آسان۔ تہٕ یِم چھِ واریاہ عظیٖم مانان یَتھ بارگاہَس منٛز، کیٛازِ ییٚتہِ چھِ یکدم حاجت گژھان روا۔ پروردگارن کوٚر اَسہِ تہِ یہِ توفیق عنایت، أسۍ تہِ وٲتۍ یَتھ بارگاہَس منٛز، أسۍ تہِ کَرو دعا۔ خدایا، سانٮ۪ن گۄنہَن کر مغفرت۔ خدایا، یہِ سون سفر کٔرۍ زِ بے خطر۔ بپاسِ حضرت زہرا سلام اللہ علیہا، سٲنۍ دِل کر معرفت سۭتۍ مالا مال۔ یا اللہ، بیمار چھِ سۭتۍ اَسہِ، بیمارو چھُ التماس۔ بیمار، کُلہِ مومن بیمارن بخش شفا۔ یِم ییٚتٮ۪تھ حاضر، یِمن بیمارن بخش شفا۔ بے روزگار جوانن کر روزگار عطا۔ راتھ تہِ کوٚرُم عرض، زیارتُک معنی چھُ اِنسانَس گژھِ حٲصِل کینٛژھا۔ نتہٕ یِم چھِ زِندٕ، یِہِنٛدٮ۪ن مزارن پٮ۪ٹھ أسۍ گژھان چھِ، یِم چھِ زِندٕ۔ پرٛٮ۪تھ لحاظ چھِ مۄردٕ أسی۔ مۄردٕ کیٛاہ پرِ زِندس فاتحہ؟ ہیٚکہِ سا پٔرِتھ؟ زِندٕ چھُ ہٮ۪کان پٔرِتھ فاتحہ کس؟ مۄردس۔ یِمن برونٛہہ کنہِ چھِ أسۍ مۄردٕ۔ کیٛازِ؟ اِنسان چھُ زِندٕ گژھان معرفت سۭتۍ، اِنسان چھُ زِندٕ گژھان کردار سۭتۍ، اِنسان چھُ زِندٕ گژھان ہدایت سۭتۍ۔ لہذا یِمن دروازن پٮ۪ٹھ، یِمن بارگاہن منٛز چھِ أسۍ اَوَے یِوان، یُتھ أسۍ تہِ زِندٕ گژھو۔ یورٕ چھِ أسۍ حقیٖقی زندگی نِنۍ ییٚمہِ دربار پٮ۪ٹھ، سۄے گٔے حقیٖقی زیارت۔ خدایا، اَسہِ سارنٕے کر تَمیُک توفیق عطا۔ یِہِنٛدِس شانس منٛز سوٗزِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ یِتھ کٔنۍ زن اَسہِ معموٗلٕے چھُ، أسۍ یَتھ زیارتس نِش گٔے، تَتَتھ ژاے أسۍ وَدوٕنیو چشمو۔ تہٕ ییٚتَتھ تہِ کَرٕ بہٕ کوٗشِش، اِنشاءاللہ، یِمَن اِمام زادَن نِش گژھو، اِمام حسینُن ناوٕ اوٚش ہاران ہاران۔ رژھِ ہِنا آسہِ تۄہہِ احساس گوٚمُت راتہٕ پٮ۪ٹھ کہِ سفر کوٗتاہ سخت چھُ۔ وۄنۍ کٔرِو تُہۍ احساس جنابِ زینبس کیٛاہ پیٚیہِ۔ یُتُے کٔرِو تُہۍ احساس، تٔمۍ کِتھ کٔنۍ کوٚر یہِ سفر، کپٲرۍ کپٲرۍ پھِروُکھ جنابِ زینب۔ ودان مرُگ چھُ مۄل والان پان۔ وَننُے یوت، حضرت زینب پھِرنٲو۔ آ جناب زینب سٕنٛدِ اسیٖر جناب زینب پھِر۔ مومنین، تُہۍ کٔرِو احساس، ریلہِ منٛز کوٚر اَسہِ سفر مشہد پٮ۪ٹھ یوٚتَتھ تام۔ توٚتَتھ ووٚن واریاہو سوارو، ریلہِ ہُنٛد سفر گژھِ نہٕ آسُن۔ حالانکہ آرام کوٚرُکھ راتَس، پتہٕ باسیوکھ سفر سخت۔ مگر تُہۍ ؤنِو مےٚ خدا را، جناب زینبس کیٛاہ حاصل؟ حضرت سکینہ ٲسٕس وَلوٕنۍ، امام حسین بیمار اوسُس وَلوُن، بیٚیہِ پالان اوٗنٹن پٮ۪ٹھ ٲس سوار، بۄکھٕ لد ٲس، سفرن ٲس ژٔٹمٕژ، فاقے ٲسۍ، یتیٖم ٲسِس، حال کیٛاہ آسہِ ہے جناب زینب سُنٛد؟ ییٚلہِ روزِ دیوان اتھ یزید نِس دربارس منٛز أنِکھ، صرف چھِ فریاد دِوان، آ ودان، کُنہِ وَتہِ یِکھ نا عباس بھاے۔ اے سوارو، کِتھ کٔنۍ چھِ جناب زینب اتھ یزید نہِ ہیرِ پٮ۪ٹھ فریاد دِوان؟ سۄ بے صرف دِوان فریاد باب الحوائج جناب عباسس، اے بایہِ، کتہِ ترٛٲوٕتھ لر، وٕنکٮ۪س یِکھ نا؟ بیٚنہِ چھے مُصیبتس منٛز۔ مومنین، یہِ چھُ باب الحوائج، أسۍ تہِ منٛگو دُعا۔ خدایا، شفیع جی جناب عباس، یا اللہ، سٲنۍ حاجت تھاو روا۔ اما حاجت کیٛاہ چھُ جناب زینبس امہِ ساتن؟ آ مالنیو۔ یہِ چھِ فریاد دِوان، مےٚ ما برقعہٕ چھُ بیٚنہِ وٲلۍ۔ کٔرِو نا ییٚلہِ جناب زینب سٕنٛدِس اَتھ مُشکِلس نومن شامچہِ وَتہٕ زانَے بیٚنہِ۔ بس یہِ اکھ جملہٕ دۄہرٲیتو مےٚ سۭتۍ، کیازِ آز تہِ چھِ مظلوٗمہ جناب زینب۔ عزادارو، پرٛٮ۪تھ جایہِ چھِو تُہۍ زیارتس گژھان، اما جناب زینبس چھُنہٕ کانٛہہ وٕنکیٚس زیارتس گژھان۔ تٔمسٕے حضرت زینبٕنۍ ناو ؤنِو نا یہِ مصرٕ۔ آمر گوٚو تٔمۍ وُچھ سُہ۔ ٲخٕر مۄیہِ وَتہِ پٮ۪ٹھ۔ اگر اَتٮ۪تھ یَژھو أسۍ اجتماعی زیارت کَرٕنۍ، ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ لہذا أسۍ کَرو ییٚتہِ اجتماعی زیارت، پَتہٕ چھُ اور اَژنُے یوت تُہۍ۔ روزس کٔرِو مَس اِنشاءاللہ، بیٚیہِ کٔرِو دُعا۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ دِیِو کِتاب، کٔرِو۔ جناب شاہ عبدالعظیٖم چھِ أسۍ کران پننہِ طرفہٕ، پننٮ۪ن والدینن ہٕنٛدِ طرفہٕ، تِمو مومنیٖنو یِمو اَسہِ وَتہِ وَتہِ التماس دُعا چھُ کوٚرمُت نیابتاً تِہنٛدِ طرفہٕ۔ بیٚیہِ تِم مومنیٖن یِمن نہٕ کانٛہہ ناو ہٮ۪نہٕ وول چھُ، یوٚتَتھ ہیٚکہِ نہٕ وٲتِتھ، تِہنٛدِ طرفہٕ تہِ قربتاً۔ بسم الله الرحمن الرحيم. السلام على آدم صفوة الله. السلام على نوح نبي الله. السلام على إبراهيم خليل الله. السلام على موسى كليم الله. السلام على عيسى روح الله. السلام عليك يا رسول الله. السلام عليك يا خير خلق الله. السلام عليك يا صفي الله. السلام عليك يا محمد بن عبد الله خاتم النبيين. السلام عليك يا أمير المؤمنين علي بن أبي طالب وصي رسول الله. السلام عليك يا فاطمة سيدة النساء العالمين. السلام عليكما يا سبط نبي الرحمة وسيد شباب أهل الجنة. السلام عليك يا علي بن الحسين سيد العابدين وقرة عين الناظرين. السلام عليك يا محمد بن علي باقر العلم بعد النبي. السلام عليك يا جعفر بن محمد الصادق البر الأمين. السلام عليك يا موسى بن جعفر الطاهر الطهر. السلام عليك يا علي بن موسى الرضا المرتضى. السلام عليك يا محمد بن علي التقي. السلام عليك يا علي بن محمد النقي الناصر. السلام عليك يا حسن بن علي. السلام على الوصي من بعده. اللهم صل على نورك وسراجك وولي وليك ووصي وصيك وحجتك على خلقك. السلام عليك أيها السيد الزكي والطاهر الصفي. السلام عليك يا ابن السادة الأطهار. السلام عليك يا ابن المصطفين الأخيار. السلام على رسول الله وعلى ذرية رسول الله ورحمة الله وبركاته. السلام على العبد الصالح المطيع لله رب العالمين ولرسوله ولأمير المؤمنين. السلام عليك يا أبا القاسم ابن السبط المنتجب المجتبى. السلام عليك يا من بزيارته ثواب زيارة سيد الشهداء يرتجى. السلام عليك، عرف الله بيننا وبينكم في الجنة وحشرنا في زمرتكم وأوردنا حوض نبيكم وسقانا بكأس جدكم من يد علي بن أبي طالب. صلوات الله عليكم. أسأل الله أن يرينا فيكم السرور والفرج، وأن يجمعنا وإياكم في زمرة جدكم محمد صلى الله عليه وآله، وأن لا يسلبنا معرفتكم، إنه ولي قدير. أتقرب إلى الله بحبكم والبراءة من أعدائكم والتسليم إلى الله راضيا به غير منكر ولا مستكبر، وعلى يقين ما أتى به محمد نطلب بذلك وجهك يا سيدي. اللهم ورضاك والدار الآخرة يا سيدي وابن سيدي، اشفعي لي في الجنة، فإن لك عند الله شأنا من الشأن. اللهم إني أسألك أن تختم لي بالسعادة، فلا تسلب مني ما أنا فيه، ولا حول ولا قوة إلا بالله العلي العظيم. اللهم استجب لنا وتقبله بكرمك وعزتك وبرحمتك وعافيتك. وصلى الله على محمد وآله أجمعين وسلم تسليما يا أرحم الراحمين. على محمد وآل محمد صلوات. على محمد وآل محمد صلوات. زیارت امام زادہ طاہر۔ السلام عليك أيها السيد الطاهر. السلام عليك أيها السند الظاهر. السلام عليك أيها التقي الرضي. السلام عليك أيها المتقي المرضي. السلام عليك أيها العابد الصالح. السلام عليك أيها الزاهد الفاتح. السلام عليك يا سليل الأئمة المعصومين الهادين المهديين. السلام عليك يا خلف الأوصياء المرضيين. أشهد أن لك عند الله قدرا عظيما وشأنا رفيعا، لأنه تعالى أظهر جسدك الطيب وبدنك الطاهر بعد مضي قرون متطاولة وسنين متكاثرة من حين ارتحالك إلى جوار الله، ليبين قدرك ومنزلتك ومنزلة آبائك الطاهرين وأجدادك المعصومين لمن اتبعهم من شيعتهم المخلصين إرغاما للجاحدين. السلام عليك يا سيدي ومولاي يا طاهر ابن الإمام زين العابدين، وعلى روحك وبدنك وعلى الطاهرين من آبائك وأجدادك ورحمة الله وبركاته. على محمد وآل محمد صلوات. قربان تھٲوِو ییٚتی، قربان تھٲوِو ییٚتی، أمِس آسہِ اندر آسہِ۔ مرقدِ امام خمینی، یعنی ییٚتٮ۪تھ امام خمینی رضوان اللہ علیہ دفن چھُ، بیٚیہِ چھُ بیٚیہِ طرفہٕ اتھ شہدا دفن۔ اتھ چھُ ناوٕے تھوٚومُت یِمو بہشتِ زہرا سلام اللہ علیہا۔ اتتھ گژھِ تۄہہِ احساس، یہِ قوم کیازِ چھُ یوٗتاہ دگدار، یِمو کوتاہ چھُ قۄربٲنی دِژمٕژ اَمہِ انقلاب باپتھ، یِمن کیازِ چھُ یہِ انقلاب ٹوٹھ۔ انداز گژھِ تۄہہِ أتھی، یہِ قوم چھُ کیٛاہ، یِمن منٛز کیُتھ اتحاد چھُ، یِمن منٛز کِژھ قومیت چھِ، تہٕ یِم کِتھ کٔنۍ چھِ رہبر سٕنٛدِس آلوس پٮ۪ٹھ یکدم لبیک کران۔ تمیُک چھُ تۄہہِ احساس کرُن۔ سوٗزِو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ تِکیازِ یہِ چھُ واریاہ بوٚڑ نا ژۄپور، اتہِ چھُ راونس تھوڑا گُنجٲیش، اس لیے پکو أسۍ سۭتۍ سۭتۍ۔ اکھ یُتھ اجتماعی کینٛہہ عمل کرو، زیارت پرو، مرثی مصرٕ پرو، زیارت پرو، دعا پرو، بیٚیہِ نیرو یِکٹھے، وقت تہِ بچہِ، بیٚیہِ روزِ نہٕ فکری۔ بسم الله الرحمن الرحيم. حجت ابن الحسن، سلام الله أكبر. خامنہ رہبر۔ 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 لبيك، لبيك، لبيك يا حسين. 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 دست خدا بر سر ما. خامنہ رہبر ما. برای سلامتی رہبر معظم بلند صلوات۔ اللهم صل على محمد وآل محمد. صل على محمد وآل محمد. زندہ ہے خمینی۔ زندہ ہے۔ زندہ ہے خمینی۔ زندہ ہے۔ زندہ ہے خمینی۔ زندہ ہے۔ افکار خمینی۔ زندہ ہے۔ کردار خمینی۔ زندہ ہے۔ زندہ ہے خمینی۔ زندہ ہے۔ اللہ۔